السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو سارنٕے صحت سلامت۔ دوستو، تۄہہِ ساروی آسِوٕ بوٗزمُت کہِ سجاد صٲبَن چھِ وۄٹھ لگٲومٕژ آبَس منٛز۔ یہِ آسِوٕ تۄہہِ سارنٕے پتہ کہِ تٔمۍ چھِ پانَے لگٲومٕژ تَتھ آبَس منٛز وۄٹھ۔ مگر اصلی سچٲیی چھِ وۄنۍ آمٕژ برونٛہہ کُن، یۄس زَن تٔمۍ سٕنٛز بیٚنہِ ثنا زہرا، یۄس زَن بی کویٖن آف کشمیر کہِ ناوٕ سۭتۍ واریاہ مشہوٗر چھےٚ، تٔمۍ چھِ وۄنۍ سٲرٕے سٹوری ؤنمٕژ کہِ یُس زَن تٔمۍ سُنٛد بوے چھُ، کیٛاہ سجاد صٲبَن چھا وۄٹھ لگٲومٕژ کِنہٕ نہ۔ یَتھ ویٖڈیوَس منٛز لگیو تۄہہِ سٲرٕے سچٲیی پتہ۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر تُہۍ وٕنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرِو سبسکرایب، سۭتی کٔرِو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، یۄس سجاد صٲبٕنۍ بیٚنہِ چھِ ثنا زہرا، آز چھِ سوشل میٖڈیاہَس پٮ۪ٹھ تٔمۍ سُنٛد اکھ ویٖڈیو اپلوڈ گژھان، یَتھ منٛز سۄ وَنان کہِ یُس زَن تٔمۍ سُنٛد بوے چھُ، تٔمۍ نسا لگوو نہٕ پانہٕ وۄٹھ آبَس منٛز کینٛہہ۔ تٔمِس ٲس نہٕ کٕہٕنۍ پرابلم، سُہ اوس واریاہ زیادٕ خۄش، تٔمِس اوس نہٕ کُنہِ قٕسمُک تہِ کانٛہہ ٹینشن۔ ویٖڈیوَس منٛز چھِ سۄ پوٗرٕ ڈِٹیلَس منٛز سمجھاوان کہِ تٔمۍ سُنٛد بوے کِتھ کٔنۍ گوٚو آبَس منٛز، تہٕ آبَس منٛز گژھنہٕ پَتہٕ چھِ سُہ کوٗشِش اوسمُت کران کہِ تٔمِس کھالہِ ہا نہٕ کانٛہہ ہیوٚر۔ سُہ چھُ اوسمُت کوٗشِش کران پَنُن پان بچاونٕچ، تہٕ کینٛژھو لٔڑکو چھِ تٔمِس بچاونٕچ کوٗشِش تہِ کٔرمٕژ، تِمو چھِ تٔمِس رَز تہِ ترٛٲومٕژ، مگر سۄ رَز چھَنہٕ تٔمِس تام برابر پلیمٕژ کینٛہہ۔ تَمہِ پَتہٕ چھِ تٔمۍ کوٗشِش کٔرمٕژ، سُہ چھُ ہیوٚتمُت أکِس بٔٹھِس کُن واتُن تاکہِ سُہ بچایہِ پَنُن پان۔ یُتھُے سُہ بٔٹھِس نزدیٖک چھُ ووتمُت، تَتٮ۪ن چھِ ٲسمٕتۍ کینٛہہ لٔڑکہٕ، سُہ چھُ اوسمُت تِمَن کوٗشِش کران اِشارٕ ہاونٕچ کہِ مےٚ بچٲیِو، مگر تِم لٔڑکہٕ چھِ ٲسمٕتۍ ویٖڈیو بناوان، مگر یہِ بوے بچاونٕچ کوٗشِش چھَکھ نہٕ کٔرمٕژ کینٛہہ۔ اگر یہِ ویٖڈیو تِمَن تام واتہِ، تِمَن بایَن چھُس بہٕ وَنان کہِ اگر تۄہہِ ویٖڈیو بناوُن کَریو بنٛد تہٕ أمِس بٲیِس بچاونٕچ کوٗشِش کَریو، مُمکِن چھُ سُہ بوے ما آسہِ ہا وٕنکٮ۪س صحیح سلامت پنٛنٮ۪ن گَرِکٮ۪ن منٛز۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ وۄنۍ پوٗرٕ عوامَس یہِ رِکوٮ۪سٹ کران کہِ تُہۍ کٔرۍزیو أمِس بٲے سٕنٛدِ خٲطرٕ دُعا ضروٗر کہِ أمۍ سٕنٛز باڈی گژھِ وۄنۍ أہٕنٛدٮ۪ن گَرِکٮ۪ن جلدی۔ بیٚیہِ کٔرۍزیو أمۍ سٕنٛز بیٚنہِ تہٕ أمۍ سٕنٛدِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دُعا کہِ تِمَن کٔرِنۍ خۄدا صٲب صبر جمیٖل عطا۔ تِکیٛازِ تِہِنٛدِ فیملی پٮ۪ٹھ پیوٚو اَکھ مُصیٖبتُک پہاڑ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام سارنٕے خۄدا حافظ۔